لولہٕ سان آمٕتۍ چھِوٕ شہیٖدس زیارتس۔ زٲنِو، اعتقاد تھٲیِو، أسۍ چھِ وٲتمٕتۍ کربلا۔ یُس زن دارِ حسین، ییٚمِچ رِوایت چھِ یِہے، دارِ حسین چھُ ضریح پاکِ امام حسین۔ زن تہِ چھِ أتھۍ قبرِ مبارکس أنٛدۍ أنٛدۍ بِہِتھ، زن تہِ چھُو کربلاہس منٛز۔ یُس گرِ نیرِ امام حسین۔ کرٕنۍ زیارت۔ قبول، قبول، زیارت قبول۔ ہے، زیارت کٔرنو قبول امام حسین۔ امام حسین دِنو اجر کربلہٕکِس زیارتس۔ ذاکر حسین چھُم التماس کران اکہِ لٹہِ۔ لہذا ہے یُس اکہِ لٹہِ بر زبان دیو حضرت زہرا ییٚمے ؤریہِ اسہِ سارنٕے کرِ زیارت کربلا نصیب۔ أسۍ تہِ چھِ آمٕتۍ مولا امام حسین نہِ ویرے یور۔ درٛامٕتۍ چھِو گرِ امام حسین نہِ باپتھ أکِس أکِس قدمس رحمت، قدمس مغفرت۔ یُس گرِ نیرِ امام حسین۔ کرٕنۍ زیارت۔ خاموش جناب زہرا دِنو جزا۔ یورٕ چھا یژھان کانٛہہ کربلا واتُن؟ وۄنۍ نا مےٚ سۭتۍ یہِ گژھِ کربلایے، گژھِ۔ حسین علیہ السلام سیٚکہِ پٮ۪ٹھ پیومُت۔ یِتھ پٲٹھۍ بوزان ٲسِو، میدانِ محشرس منٛز آسہِ جناب فاطمہ زہرا ژھانڈان مولا حسین علیہ السلام۔ سر روٚستُے بدنہ وتہِ استاد۔ کربلا زبان ہوٚچھمٕژ امام حسینس۔ وُٹھ ہوٚکھمٕتۍ سید شہداس۔ سیٚکہِ پٮ۪ٹھ پیومُت سید شہدا۔ خدایس سۭتۍ کران راز و نیاز چہِ کتھٕ۔ کربلہٕچ تاپھ گراے تہٕ تٔژ سیٚکھ۔ نرم بدن امام حسین علیہ السلام۔ رسول خدا ووتُس جنتہٕ پٮ۪ٹھ۔ گۄڈٕنِچ زیارت کٔرٕس رسول خداین کربلا۔ دوٚیِم زیارت کٔرٕس امیر المومنینن، بیٚیہِ امام حسن مجتبیٰ۔ مگر ہنا لٔج دیری پہن ژوٗرمہِ زیارت۔ بیٚیہِ سۄ دٮ۪د فاطمہ پوٚترٕ موج یۄس۔ چھا توفیق؟ ودان ودان ؤنِو فاطمہ زہرا سٕنٛدِ ناوٕ، لاران آیے قتل گاہ۔ مگر کتہِ چھُم، کتہِ چھُم ودنٕچ باکھ دِوان؟ کتہِ چھُم ودنٕچ باکھ دِوان؟ بیٚیہِ سۄ دٮ۪د فاطمہٕ پوٚترٕ موج یاس۔ کیازِ لٲزم چھُم سوٗر گۄڈنیتھ ونُن۔ امام حسینس اندٕ وندٕ بدنس تیٖر آمٕتۍ، کان آمٕتۍ۔ کیازِ فاطمہ زہرا وٲژٕس، استقبال چھُنا امام حسینس کرُن، تعظیٖم چھُنا کرُن، توے چھُ تھوٚد وۄتھان گرا پٮ۪وان چھُ دٔچھِنۍ کِنۍ پتھر، تھوٚد وۄتھان گرا پٮ۪وان کھووُرۍ کِنۍ پتھر۔ فاطمہ زہرا ؤژھٕس جگرا، لگیا اتھ استقبال کرنس، لگیا اتھ استقبال کرنس، مگر ودنٕچ باکھا گٔے فاطمہ زہرا سٕنٛزِ باکہِ ورٲے۔ شیرِ خدایہِ سٕنٛدِ پوٚترٕ دار۔ مےٚ تُلہِ امیر المومنین سٕنٛدِ ناوٕ مرگ واے وَتہِ۔ رسول خدای سٕنٛدِ پوٚترٕ مرگو۔